واجب الاحترام استاذان، یِم ییٚتنَس صدارتی فرٲیض انجام دِنہٕ خٲطرٕ چھِ، یِمَن چھُس بہٕ السلام علیکم تہٕ تۄہہِ ہٮ۪تھ سارنٕے۔ چوٗنٛکہِ آز چھِ یہِ پروگرام ساگر کلچرل فورم عیٖد مِلن کِس ناوَس پٮ۪ٹھ، مگر أزیُک دۄہ یہِ باسے مےٚ بَڑٕ ڈِفرنٛٹ فنٛکشن، یَتھ منٛز کانٛہہ ٹاپِک ژارنٕے ٹاپِک للناونہٕ آو۔ یعنی أنٛدرِم آواز ٲس آز دارِ پر مٕژرِتھ، در و دیوار پھٕٹرِتھ، وَژھِ وٲنٛجہِ کیٛاہ تام سُہ سیٲہی ہُنٛد پردٕ تھوٚد تُلِتھ سۄ، کیٛازِ تَمہِ یورٕ ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ۔ تہٕ مگر مبارک چھُ یِمن شعرا حضراتن، یِمو سۄ کتھا کٔر، ییٚمہِ کتھِ خٲطرٕ چھُس نا تٔمِس بادشاہس تام گژھنس چھِ ستھ دروازٕ پٮ۪وان پار کرٕنۍ۔ تہٕ تِژھٕے حالتہ چھِ، اَسہِ چھِ ستھ منزلہٕ گۄڈٕ طے کرٕنۍ تہٕ ادٕ ہٮ۪کو أسۍ قلبہٕ رٔنٛگۍ تہٕ زبٲنۍ سۄ کتھ کٔرِتھ۔ سۄ کتھ چھِ وٕنکیٚس کۄکتھ بنیمٕژ۔ تہٕ یِم مسہٕ وَل چھِ زالَس منٛز ہٮ۪نہٕ آمٕژ۔ تہٕ چوٗنٛکہِ ساگر کلچرل فورم چھُ اکھ، یہِ چھُنہٕ لوٚت قٕصہ کِہیٖنۍ، شٲعر منظرِ عامَس پٮ۪ٹھ اَنُن۔ یہِ چھُ سُہ نفر برونٛٹھ کُن اَنُن، ییٚمِس واریاہ کالہٕ پٮ۪ٹھ ژھٮ۪پَن ژھارٮ۪ن شٲعری گِنٛدِتھ، شٲعر ژھٮ۪پَن ژھارٮ۪ن گِنٛدِتھ، أمِس وَتھ چھَنہٕ دِوان برونٛٹھ، یِتھ کٔنۍ نہٕ کاہ پٕلیر، 10 پٕلیر فاروٲڈَس گول کرنہٕ چھِ دِوان، گول کرنہٕ۔ آز ٲسۍ بیدار صٲب یِمو أنۍمٕتۍ، بہٕ گوٚوُس سٮ۪ٹھاہ خۄش۔ یہِ چھِ چُنیٖدٕ پٔرسنیلٹی، یِمن پٔزۍ پٲٹھۍ لَتَن ہُنٛد پاکھ منٛز وَتَن لٲرِتھ پَتہٕ أکِس مٔنزلَس طے کران کران برونٛٹھ پَکان چھِ۔ تہٕ بہٕ تہِ ووتُس یور ژھٮ۪پَن ژھارٮ۪ن گِنٛدان یور تام، نَتہٕ ییٚمہِ وِزِ مےٚ یہِ ڈایِس آسُن گوٚژھ، تَنہٕ گُزرے 20 ؤری۔ وٕنکیٚس چھُس بہٕ بالی وُڈ ایٚکٹر ناوَس پٮ۪ٹھ، نَتہٕ یۄس مےٚ پَنٕنۍ کٲم چھِ، تَتھ کَرٕ بہٕ برملا اظہار۔ بہٕ چھُس سُہ نفر، ییٚلہِ ینگ رایٹرس ایسوسیشن گۄڈٕنِچ فنٛکشن آز برونٛٹھ 13-14 ؤری سرینگرَس منٛز کٔر، I am the person ییٚمِس اُرنجول کُلگٲمۍ صٲب آو، دوٚپنَس مےٚ چھُ، تِمو ووٚن ظریف، ووٚن ظریف صٲبَس، تٔمۍ ووٚنُس، وٲحد چھُ اَکُے نفر، سُہ گوٚو اختر، یُس ژےٚ یہِ کٔرِتھ دِیہِ۔ تَنہٕ گٔے 14 ؤری، 14 ؤرین منٛز کۭتیٛاہ مٔنزِل آسَن مےٚ طے کٔرمٕژ، تۄہہِ ما چھُ تیوٗت؟ مگر بہٕ چھُس یَژھان تھوڑا بالی وُڈ ایٚکٹرس تھوڑا بہت نہ ایڈ کَرُن کہِ بہٕ تُلہٕ یِم پردٕ تھوٚد۔ بہٕ چھُس پٔتمیو 20-25 ؤریو پٮ۪ٹھ صوٗفی شٲعرَن ہٕنٛدۍ فنٛکشن کران، بیدار صٲب چھِ یِمن چیٖزن گواہ۔ ییٚتہِ ساسہٕ واد دِل شِکس اصل کٲشُر پنُن کامہِ دۄہ یکطرفہٕ ترٲوِتھ حٲضری دِوان صوٗفی شٲعرن دربارس منٛز۔ تہٕ یہِ آس بہٕ تَنہٕ پٮ۪ٹھ کران۔ تہٕ یُہُس عیٖذ پتہٕ، ییٚمہِ عیٖذ پتہٕ دِتُکھ مےٚ خلعتِ شمس فقیٖر۔ ییٚتہِ دستار بندی تہِ مےٚ کٔرٕکھ، تہٕ یہِ اوس عظمت۔ یہِ چھُ شمس صٲبس پانس پتہ۔ نیامہٕ صٲبنہِ تہِ آیہِ مےٚ کرنہٕ دستار بندی یُہسٕے۔ بہٕ چھُس یِمن زُلفن خم کھولان۔ بہٕ چھُس یِمن زُلفن خم کھولان، تی چھُس بولان، یہِ نہٕ وُنیُک تام بولنہٕ آو۔ بہٕ کران چھُس نہٕ پانس تعریٖف کینٛہہ، مگر بہٕ چھُسو یہِ ونان زِ بہٕ تہِ نہٕ ووتُس نہٕ یور یِتھ کٔنۍ کینٛہہ۔ مےٚ چھِ ییٚتہِ واریاہ فنکار، واریاہ کلاکار تِم، یِم مےٚ پانہٕ پننہِ اَتھٕ بدِ بدِ کٔڑمٕتۍ چھِ، یِمن پنُن اکھ ناو چھُ۔ یعنی ییٚلہِ ظریف احمد ظریف صٲبن رنجور تِلگٲمۍ صٲب مےٚ سوٗز، دوٚپُن، بہٕ حض گوٚژھ رنجور تِلگامی صٲب، اکھ واجب الاحترام، اکھ شخصیت، اکھ ریڈیو، تہٕ تِمن ٲس پنٕنۍ اکھ شناخت اکھ۔ مگر مےٚ گوٚو یہِ بوزُن ایٖزی۔ تَمہِ دۄہ اوس حاجنی صٲب، عزیز حاجنی صٲبَس سۭتۍ چھُ مےٚ کوٚرمُت قریٖبی تعلقات روٗدۍمٕتۍ۔ یِم تعلقات نہٕ کینٛہہ، مےٚ چھِنہٕ کٲنٛسہِ سۭتۍ یِم تعلقات تھٲومٕتۍ کہِ بہٕ گژھٕ کٲنٛسہِ، اللہ تعالیٰ کٔرِنۍ یِمن درجات بُلند، تِمن کٔرِنۍ مغفرت، تِمو کٔر واریاہ اَمہِ کلچر خٲطرٕ واریاہ کٲم۔ وۄنۍ چھُ اَتھ منٛز کانٛہہ چھُ گژھان، یِم چیٖز چھِ گژھان مسلہٕ۔ تہٕ تَپٲرۍ تہِ آیہِ أسۍ کٲم کران کران۔ دوٗر درشن خٲطرٕ کٔرۍ مےٚ جل ذکرہ جل شان تۄہہِ پننِس کلامس منٛز۔ تہٕ یہِ چھِ وقتٕچ ضروٗرت۔ موج گٔے موبایل ہٮ۪تھ دُکانَس پٮ۪ٹھ، دوٚپنَس، "گوٚبرا، یَتھ وٕچھ مےٚ موبایلَس کیٛاہ خرٲبی؟" دوٚپنَس، "ٹھیٖک۔" بیٚیہِ تہِ گٔے، دوٚپنَس، "ٹھیٖک۔" بیٚیہِ تہِ گٔے، "ٹھیٖک۔" دوٚپنَس، "ہے موجی، ژٕ وَن مےٚ، ژےٚ کیٛاہ پرٛابلِم چھےٚ؟" دوٚپنَس، "ہے، تیٚلہِ کیٛازِ نہٕ مےٚ نیٚچوٗ سُنٛد فون یِوان؟" ییٚلہِ شٲعر یِہوٚے کَتھ برونٛٹھ پَکان، یہِ چھُ رِپرٛزَنٹیٹِو، یہِ چھُ امانت دار۔ تہٕ یِم چھِ بناوَتھ یَتھ قومَس آمٕتۍ۔ اولڈ ایج چھِ ییٚتہِ وٕنکیٚس سَران تہٕ سامان۔ سادگی چھِ بٔڑ بار۔ مےٚ چھُ یہِ سوٗٹ لوگمُت، مگر بہٕ چھُس سادٕ طبیعت اِنسان۔ بہٕ چھُس یِہوٚے کَتھ یَژھان وَنُن کہ اگر ہم کچھ بھی ہوں، مگر ہم رسول خدا صلی اللہ علیہ وسلم کے امتی ہیں۔ ہم مولا علی کے تابعدار ہیں۔ ہم نے اس سے آگے ہم نے جانا ہے۔ مےٚ چھِ اَکھ أچھ رسول خدا صلی اللہ علیہ وسلم، بیٛاکھ أچھ مولا علی۔ ٹھیٖک ہے؟ تہٕ مےٚ چھُ یِمَن دۄنوٕنی شانَن سۄ رفتار تہٕ گُفتار وٕنکیٚنَس کہِ مےٚ چھُ یہِ باسان نہ کیٛاہ تام دٔلیٖل۔ تہٕ مےٚ باسان، اچھا، بیٚیہِ ٲسۍ أسۍ یَتھ منٛز گوٚو یہِ مسلہٕ تہِ، سجاد صٲبَن تہِ کوٚر کلام، اللہ تعالیٰ کٔرِنۍ أمِس، یہِ کوٚر مے نظر سُہ، مگر بہٕ اوسُس دَپان، یہِ گژھِ آسُن برونٛٹھَس سُہ شٲعر کہِ یہِ ہیٚکہِ سماج کٮ۪ن معاملاتَن پٮ۪ٹھ اَصٕل پٲٹھۍ، کیٛازِ أمِس چھِ شکل تہِ سۄے، یِمَن چھِ آسان اَصٕل شکل، فقیٖرانہٕ شکل چھِ أمِس۔ تہٕ یہِ ہیٚکہِ کٲنٛسہِ تہِ اَکھ، مےٚ باسیو زَن اوس سُہ مے خٲطرٕ لیوٚکھمُت۔ پٔزۍ پٲٹھۍ چھِ دوٚپمُت، جناب روپ ہے سوڑے، ہونا تقدیر ہے کھوٹے۔ یہ سوڑی کوڑی سن لے، تیرا نام رکھیں آج سوڑی۔ یِمَن خوٗبصوٗرت بٕتھۍ چھِنہ آسان، تِمَن چھُ تقدیٖر آسان خراب۔ تہٕ بہٕ چھُس ساگر کلچرل فورمَس کران أزکِس یَتھ مُناسبت پروگرامَس مُبارک باد، یَتھ منٛز آیہِ اَصٕل کَتھ برونٛٹھ کُن۔ ساروی کھُل کے مُبارک باد محمود صٲبَس، یِمَن گٔے عزت افزٲیی۔ تہٕ مےٚ اوس، یہِ اوس نہٕ یِہوٚے سُہ رفیع صٲبُن سُہ شعر کٔرِو کٕمَن تام کوٹ۔ أسۍ کران ٲسۍ پَتہٕ رفیع صٲبُن یہِ۔ مےٚ باسیو یہِ سُہ رفیع صٲبٕنۍ کینٛہہ شعر، مےٚ دوٚپُس شٲعرَن ٲسۍ زبردست، یِم ٲسۍ أکِس أکِس شعرَس منٛز اَکھ اَکھ معاملہٕ طے کران۔ تہٕ مےٚ پیوٚو یہِ اَکھ شعر سُہ، تجھے آ نظر میں اتار دوں، تجھے آ نظر میں اتار دوں، تجھے لگ نہ جائے میری نظر۔ میرے ہم سفر، میرے ہم سفر۔